مٔمی نِکراو یَپٲرۍ کِنۍ یہِ اَلہٕ، بہٕ شیرٕ یَپٲرۍ کِنۍ سیُن اَصٕل پٲٹھۍ ژٲرِتھ، ٹماٹر تہٕ پۄپرِ۔ گۄڈٕ دِمہٕ بہٕ کِچنَس پھَش، پھَش مۄکلہِ دِتھ، تَمہِ پَتہٕ چھِ مےٚ دۄدٕ اَلہٕ تہِ بَناونہِ۔ یِمَن اَلَن دیُت مےٚ اَصٕل پٲٹھۍ آبَس منٛز پاکھ، تھٲے مےٚ یَتھ دَجہِ منٛز، یِمَن پَشپہِ یہِ آب۔ ماشاء اللہ، تُہۍ وٕچھِو دۄدٕ اَلہٕ کۭژاہ اَصٕل بَنے، زَن چھِ آیِس کرٛیٖم۔ اَتھ چھُ واریاہ ٹیسٹ آسان یِتھ پٲٹھۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ راتھ گٔے أسۍ وارِ منٛز، تَتہِ ٲس اَل اَکھ، واریاہ اَلہٕ آسہٕ، اَتھ اوس تھوڑا بہت داغ لوٚگمُت۔ مٔمی ووٚن، یہِ روزِ نہٕ نومبر ڈسمبرَس تامَتھ کینٛہہ، بہتر چھِ اَتھ بَناوٕنۍ دۄدٕ اَلہٕ تہٕ اَنٕنۍ چھِ گَرٕ۔ اوٚڑ کھوٗنٛٹ دیُت اَسہِ ییٚتہِ أکِس تہٕ اوٚڑ کھوٗنٛٹ رَنو پانَس۔ وۄنۍ چھِ یَپٲرۍ کِنۍ مٔمی یہِ اَلہٕ نِکراوان، بہٕ چھَس یَپٲرۍ کِنۍ بیٖنٕز ژاران، بیٚیہِ چھِ ٹماٹر تہِ ژارٕنۍ، یہِ سیُن چھِ رَنُن۔ یوٚتام مٔمی مۄکلایہِ اَلہٕ نِکرٲیِتھ زٕلِتھ کٔرِتھ، توٚتام ژارٕ بہٕ تہِ سیُن۔ تَمہِ پَتہٕ چھُ واریاہ کینٛہہ کٲم کِچنَس منٛز تہِ آسان۔ کِچنَس چھِ مےٚ پھَش وَش تہِ دیُن، بانہٕ وانہٕ چھِ پٮ۪وان چھَلٕنۍ، بیٚیہِ چھِ دۄدٕ اَلہٕ تہِ بَناوٕنۍ۔ یہِ کِتھ پٲٹھۍ بَناوٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یہِ چھِ واریاہ سافٹ اَل، یہِ چھَنہٕ وٕنہِ درٛٲنٛٹھ گٔمٕژ کینٛہہ، یہِ چھِ وٕنہِ لٲو اَل، اِسلیے لَگہِ اَتھ پاکھ تہِ کَمٕے تہٕ ٹیسٹ تہِ گژھِ اَتھ واریاہ اَصٕل۔ وۄنۍ چھِ اَتھ لۄکٕٹۍ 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 پیٖس کَرٕنۍ، تَمہِ پَتہٕ چھِ یہِ پاکَس لاگٕنۍ آبَس منٛز، چھٔلِتھ چھٔکِتھ ترٛاوٕ بہٕ پَتہٕ یہِ آبَس منٛز پاکَس لٲگِتھ۔ تَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ، سۄ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ یہِ اَل چھُ واریاہ ٹیسٹی گژھان۔ اَتھ چھِ کینٛہہ ڈرٛاے فرٛوٗٹٕس تہِ ایڈ یِوان کَرنہٕ، بیٚیہِ کینٛہہ زامُت دۄد، زیُر چھِ یِوان کَرنہٕ، نوٗن، سورُے کینٛہہ چھُ اَتھ منٛز پٮ۪وان کَرُن۔ پَتہٕ وٕچھِو یہِ اَل کۭژاہ آسہِ لاسٹَس پٮ۪ٹھ اَصٕل گٔمٕژ۔ اَتھ اَلہِ دیُت مےٚ اَصٕل پٲٹھۍ آبَس منٛز پاکھ تہِ، یہِ بَنے سافٹ۔ وۄنۍ تھوٚو مےٚ اَتھ دَجہِ منٛز گٔنٛڈِتھ یہِ، تھاوو تھوڑا کِلِس یہِ، اَتھ پَشپہِ سورُے آب، یوٚتام یہِ خۄشِک گژھِ۔ یوٚتام یہِ اَل خۄشِک گژھِ، توٚتام دِمہٕ بہٕ کِچنَس وِچنَس پھَش۔ تَمہِ پَتہٕ بَناوٕ بہٕ لاسٹَس پٮ۪ٹھ دۄدٕ اَلہٕ۔ وۄنۍ تھٲے مےٚ اَلہٕ سایڈَس کُن، وۄنۍ دِمہٕ بہٕ گۄڈٕ کِچنَس پھَش، تَمہِ پَتہٕ شیرَن پَتہٕ دۄدٕ اَلہٕ تہِ بَنٲیِتھ۔ أسۍ چھِ کِچنَس ڈُوان دۄیہِ دۄہہِ دُے۔ دۄیہِ دۄہہِ دُے مطلب کیٛاہ، اَکہِ دۄہ صُبحٲے چھَس بہٕ پھَش دِوان کِچنَس، بیٚکہِ دۄہ صُبحٲے چھَس بہٕ بیٚیہِ پھَش دِوان کِچنَس، کیٛازِ أسۍ چھِنہٕ دۄہَس دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ پھَش دِوان کینٛہہ۔ مےٚ چھُ وٕچھمُت واریاہَن گَرَن منٛز، صُبحٲے چٮ۪ن چاے تہٕ دِن کِچنَس پھَش، پَتہٕ کھٮ۪ن 1 بَجہِ بٲگۍ بَتہٕ، دِن کِچنَس پھَش، پَتہٕ چٮ۪ن دِگرِ چاے، دِن کِچنَس پھَش، پَتہٕ دِن شامَن بیٚیہِ۔ نہ، أسۍ چھِنہٕ یہِ کَران کینٛہہ۔ بہٕ چھَس دِوان اَکہِ دۄہ صُبحٲے کِچنَس پھَش، بیٚکہِ دۄہ صُبحٲے دِمہٕ بہٕ بیٚیہِ پھَش۔ کیٛازِکہِ آز چھِ چاے چٮ۪نہٕ وِزِ شیٖٹ ترٛاوان، بَتہٕ کھٮ۪نہٕ وِزِ چھِ دسترخوان ترٛاوان، اِسلیے چھِنہٕ پٮ۪وان کِچنَس پھَش تہٕ پھَش دِنٕچ ضروٗرت کِہیٖنۍ نہٕ۔ وۄنۍ مۄکلاو بہٕ گۄڈٕ کِچنَس پھَش دِتھ، بہٕ ہاوٕ پنٛنہِ ویٖوٲرسَن تہِ سٲنِس کِچنَس منٛز کوٗتاہ ژھۄٹھ آسہِ، کیٛازِ بہٕ چھَس اَکہِ دۄہ صُبحٲے ڈُوان، بیٚکہِ دۄہ صُبحٲے چھَس بیٚیہِ ڈُوان۔ اَسہِ چھِنہٕ تیوٗتاہ ژھۄٹھ آسان کینٛہہ، بیٚیہِ چھِ احتیاط آسان واریاہ کینٛہہ کَرُن، نہ چھِ أسۍ ژھۄٹھ ترٛاوٲنی۔ وٕچھِو سا میٛانہِ ویٖوٲرسو کوٗتاہ ژھۄٹھ درٛاو، مطلب معموٗلی، یہِ چھِ زٔوِل زٔوِل ژھۄٹھ، یِہوٚے درٛاو۔ وۄنۍ مۄکلو مےٚ کِچنَس پھَش دِتھ، یہِ تُلہٕ بہٕ وۄنۍ شوٚپرِ منٛز۔ وۄنۍ وٕچھِو تُہۍ پانَے اَتھ منٛز کوٗتاہ ژھۄٹھ آسہِ، تَمہِ پَتہٕ چھِ پٮ۪وان کِچنَس تٕژھ تہِ دِنۍ۔ واریاہ کامہِ چھِ آسان کِچنَس منٛز، چھِ واریاہ زیادٕ کامہِ آسان، رَنُن تہِ چھُ پٮ۪وان، تٕژھ تہِ چھِ پٮ۪وان اَنٕنۍ، چھَلُن چھَکُن چھُ پٮ۪وان، بانہٕ سورُے کینٛہہ چھُ پٮ۪وان کَرُن۔ وۄنۍ مۄکلو مےٚ گۄڈٕ کِچنَس تہِ ڈُوِتھ۔ وٕچھِو سا کوٗتاہ ژھۄٹھ درٛاو اَتھ منٛز، معموٗلی ژھۄٹھ درٛاو یہِ۔ یہِ تھاوو سایڈَس کُن، وۄنۍ دِمہٕ بہٕ یَپٲرۍ کِنٮ۪تھ پاتھَس پھَش، بہٕ چھَس تُلان الگ الگ، مطلب یوٚتَتھ بہٕ ڈُوٕ تَتَتھ چھَس بہٕ تُلان الگ الگ ژھۄٹھ، تُلان چھَس الگ الگ جایَن۔ وۄنۍ مۄکلو مےٚ یَتھ بیٹھکہِ پھَش دِتھ، وۄنۍ چھُ یَپٲرۍ کِنۍ پھَش دیُن یَتھ پاتھَس تھوڑا، فٕلورَس چھُ پٮ۪وان پھَش دیُن۔ وۄنۍ مۄکلاو بہٕ اَتھ تہِ پھَش دِتھ، تَمہِ پَتہٕ چھِ تٕژھ تہِ اَنٕنۍ۔ گَرِکۍ چھِ گٔمٕتۍ وارِ منٛز، دَپٮ۪کھ آز یہِ ژٕ تہِ، مےٚ ووٚنمَکھ نہ، آز بَناو بہٕ دۄدٕ اَلہٕ۔ مےٚ چھُ پانَس تہِ دۄدٕ اَلہٕ واریاہ پَسنٛد تہٕ گَرِکٮ۪ن تہِ چھُ پَسنٛد۔ آز چھِ گرم تہِ واریاہ، گرمَس منٛز اگر اَسہِ ٹھنٛڈ ٹھنٛڈ چیٖز آسہِ، سُہ چھُ واریاہ مَزٕ لَگان کھٮ۪نَس۔ اگر أسۍ کھنٛڈٕ اَلہٕ چھِ بَناوان، تَتھ چھِ کھنٛڈ گژھان منٛزٕ، تیٖل گژھان منٛزٕ، سُہ چھُ تھوڑا گرم آسان۔ دۄدٕ اَلہٕ چھِ آسان واریاہ سرٕد، اَتھ چھُ مَزٕ تہِ آسان۔ وۄنۍ مۄکلو مےٚ کِچنَس پھَش دِتھ سٲرسٕے۔ وۄنۍ چھِ تٕژھ تہِ اَنٕنۍ۔ یِم چھِ مےٚ تٔژھٕ زٕ اَتھَس منٛز، اَکھ چھِ ٹایلَن ہٕنٛز، بیٚیہِ اَکھ چھِ فٕلورٕچ۔ مۄکلو مےٚ پھَش وَش اَصٕل پٲٹھۍ دِتھ۔ بَتہٕ تہِ چھُ مےٚ روٚنمُت، سیُن ویُن سورُے کینٛہہ چھُ مےٚ کَمپٕلیٖٹ کوٚرمُت، بَس وۄنۍ چھِ تٕژھٕے ییٚتٮ۪س اَنٕنۍ، بیٚیہِ چھِ مےٚ دۄدٕ اَلہٕ بَناونہِ۔ وۄنۍ شیرٕ بہٕ گۄڈٕ تٕژھ أنِتھ۔ واریاہ ویٖوٲرٕس اوس ووٚنمُت، "دیٖدی، اَسہِ ہاو ژٕ کِچَن، پَنُن کِچَن کیُتھ چھُ۔" سون کِچَن چھُنہٕ ویسے تیُتھ کینٛہہ، شُکُر اللہ تعالیٰ ہَس کُن، اَتھ منٛز تہِ یوٗتاہ ہَنا تہِ چھُ یِوان آز بَناونہٕ۔ تہٕ باقٕے کٲم چھِ اَتھ وٕنہِ پٮ۪نٛڈِنٛگ۔ وٕنہِ چھِ اَسہِ معموٗلی کینٛہہ کِچنَس منٛز کٲم کٔرمٕژ۔ واریاہ اوس ووٚنمُت، "دیٖدی، اَسہِ دِ ژٕ کِچَن ٹوٗر۔" وٕنہِ آسہِ میٛانہِ ویٖوٲرٕس وٕچھمُت تھوڑا بہت کِچَن کیٛاہ چھِ، تیوٗتاہ تہِ چھُنہٕ سنٛبھٲلِتھ کینٛہہ، تہٕ وۄنۍ شُکُر اللہ تعالیٰ ہَس کُن، اَتھ منٛز تہِ یوٗتاہ ہَنا آو سنٛبھالنہٕ۔ وۄنۍ شیرٕ گۄڈٕ تٕژھ أنِتھ تہٕ تَمہِ پَتہٕ چھِ دۄدٕ اَلہٕ تہِ بَناوٕنۍ۔ وارِ منٛز تہِ چھِ واریاہ کٲم آز آسان، کیٛازِ آز چھِ ٹٮ۪مپریچَر تہِ واریاہ۔ وارِ منٛز چھُ پٮ۪وان صُبحٲے گژھُن، جلدی جلدی چھُ پٮ۪وان گرٕ یُن، پَتہٕ چھِ لَگان دِگرَن بٲگۍ، چھِ لَگان 4 بَجہِ چھِ لَگان وارِ منٛز واریاہ مَزٕ، تِمَن چھِ ٹھنٛڈی آسان، دۄہَس چھِ واریاہ زیادٕ ٹٮ۪مپریچَر آسان۔ وۄنۍ چھِ گَرِکۍ وارِ منٛز گٔمٕتۍ تہٕ بہٕ مۄکلاو تیٖتِس ٹایمَس گَرِ کٲم۔ وۄنۍ چھِ مےٚ فٕلورَس تہِ تٕژھ دِنۍ اَصٕل پٲٹھۍ۔ میون ویٖڈیو کَتہِ پٮ۪ٹھ چھُو تُہۍ وٕچھان؟ کیُتھ چھُ باسان؟ کمنٹ باکسَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تاکہِ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان تہٕ کٕم چھِ وٕچھان تہٕ کۭتیٛاہ چھُ پَسنٛد کَران۔ وۄنۍ مۄکلٲو مےٚ کِچنَس منٛز سٲرٕے کٲم۔ دۄدَس اوس مےٚ کالَے زوٚورُن ترٛوومُت۔ اَتھ تُلو گۄڈٕ دۄدٕ چَمچہٕ زٕ ترٛےٚ، ترٛاوو یَتھ کَتریوٗ لۄکٹِس ژٔڈِس منٛز۔ یہِ چھِ لَگان بیٚیہِ زوٚورُن، شامَن چھِ بیٚیہِ ترٛاوان دۄدَس زوٚورُن۔ اَکھ زٕ چَمچہٕ تُلو، بَجے تُلو ترٛےٚ چَمچہٕ تہِ، زورُن پھیُر گژھِ سٮ۪ٹھاہ آسُن تہٕ کُنہِ ساتہٕ چھِ کانٛہہ یِوان، منٛگان چھِ زورُن پھیُر تہٕ تَس دیُت تہٕ پانَس تہِ چھُ روزان پَتہٕ۔ تَمہِ پَتہٕ چھُ مےٚ یہِ دۄد اَتھ منٛز بَچہِ، یہِ چھُ مےٚ ترٛاوُن دۄدٕ اَلَن۔ سُہ کِتھ پٲٹھۍ چھُ مےٚ ترٛاوُن، سُہ لٲگِو تۄہہِ برٛونٛہہ کُن پَتہ، ییٚلہِ تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھِو۔ اَتہِ لَگیو تۄہہِ پَتہ دۄدٕ اَلہٕ کۭژاہ سافٹ بَنَن تہٕ ٹیسٹ کوٗتاہ آسہِ تِمَن اَصٕل، زَن چھِ آسان تِم آیِس کرٛیٖم۔ یَتھ دۄدَس چھَنہٕ آب تہِ کِہیٖنۍ، یہِ چھِ واریاہ خۄشِک، اس لیے چھوٚپ دِتھ چھُنہٕ پٮ۪وان دۄد ترٛاوُن اَلَن کِہیٖنۍ، یہِ چھُ پٮ۪وان یِتھَے پٲٹھۍ ترٛاوُن۔ یَتھ دَجہِ منٛز ٲس مےٚ اَلہٕ تھٲومٕژ کم سے کم 1-2 گھنٹہٕ، ییٖتِس ٹایمَس مےٚ باقٕے کٲم مۄکلو یورٕ، ییٖتِس ٹایمَس پٮ۪ٹھ چھُ پٮ۪وان اَتھ آب تہِ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بانَس منٛز، بَناوٕ بہٕ أتھۍ منٛز، مگر پَتہٕ تھاوٕ بہٕ لاسٹَس پٮ۪ٹھ کَتریوٗ ژٔڈِس منٛز کم سے کم گھنٹہٕ زٕ ترٛےٚ، تَتھ منٛز چھُ پَتہٕ واریاہ ٹیسٹ تہِ اَصٕل گژھان۔ وۄنۍ ترٛوو مےٚ یَتھ بانَس منٛز یہِ، وۄنۍ چھِ یہِ میش کَرٕنۍ۔ یہِ چھِ اَصٕل پٲٹھۍ، مطلب، اَتھ یہِ گَس ہیوٗ دیُن، یہِ گژھِ پھٕٹٕنۍ۔ پَتہٕ چھِ اَتھ دۄد تہِ اَصٕل جُران تہٕ باقٕے چیٖز تہِ چھِ اَتھ اَصٕل جُران۔ یِتھَے پٲٹھۍ چھُ اَتھ وارٕ وارٕ کَرُن، وارٕ وارٕ کَرُن، یوٚتام یہِ اَصٕل سافٹ بَنہِ۔ پَتہٕ چھِ یہِ ٹیسٹ تہِ اَتھ اَصٕل آسان۔ دۄدٕ اَلہٕ کَس کَس چھُ پَسنٛد، کُس کُس چھُ گَرِ بَناوان؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ اَڑٮ۪ن چھُنہٕ دۄدٕ اَلہٕ پَسنٛد آسان کینٛہہ، اَڑٮ۪ن چھِ کھنٛڈٕ اَلہٕ پَسنٛد آسان۔ مےٚ چھَنہٕ کھنٛڈٕ اَلہٕ پانَس پَسنٛد کینٛہہ، مےٚ چھِ دۄدٕ اَلہٕ پَسنٛد۔ بہٕ وَنہٕ پَنٕنۍ ویٖوٲرسَن چھَس بہٕ وَنان، مےٚ کُس چھُ زیادٕ چیٖز پَسنٛد۔ اَکھ چھِ مےٚ تھوڑا ژوٚک چیٖز زیادٕ پَسنٛد، بیٚیہِ چھِ مےٚ نُنہٕ دار چیٖز پَسنٛد۔ کھنٛڈٕ دار چیٖز چھِنہٕ مےٚ بِلکُل ہَے پَسنٛد کینٛہہ۔ وۄنۍ گوٚو کُنہِ ساتہٕ چھُ پٮ۪وان کھیوٚن، فارملٹی چھِ پٮ۪وان کَرٕنۍ، مگر مےٚ چھَنہٕ کھنٛڈٕ دار چیٖز پَسنٛد کِہیٖنۍ نہٕ۔ وۄنۍ کٔر مےٚ یَپٲرۍ کِنۍ یہِ اَلہٕ اَصٕل پٲٹھۍ میش، اَتھ ترٛوو مےٚ نُنہٕ چَمچہٕ اَکھ ڈۄڈ، بیٚیہِ چھِ یہِ میش کَرٕنۍ، یوٚتام یہِ اَصٕل سافٹ بَنہِ۔ أڑۍ چھِ ہاکھ دۄگنہٕ سۭتۍ یا دالہِ دۄگنہٕ سۭتۍ بَناوان، أڑۍ چھِ اَتھٕ سۭتۍ بَناوان، أڑۍ چھِ چَمچہٕ سۭتۍ بَناوان۔ کِتھ پٲٹھۍ کیٛاہ مرضی آسیو تۄہہِ، تِتھ پٲٹھۍ بَنٲیِو، مگر دۄدٕ اَلہِ گژھِ ٹیسٹ اَصٕل آسُن۔ کِتھ پٲٹھۍ کیٛاہ ٲسِو تُہۍ بَناوان، سُہ چھُ پَنٕنۍ مرضی آسان۔ وۄنۍ لَگَن مِنَٹ اَکھ زٕ بیٚیہِ اَتھ، ترٛاوَس وۄنۍ دۄد۔ مےٚ چھُ باسان، یہِ بَنے سافٹ اَصٕل۔ یہِ ٲس آلریڈی لٲو اَلہٕ، یہِ ٲس نہٕ درٛٲنٛٹھ اَلہٕ کینٛہہ۔ درٛٲنٛٹھ اَلہٕ چھِ گژھان پَتہٕ نومبر ڈسمبرَس منٛز تامَتھ ییٚلہِ تھاوان چھِ، تَتھ چھِ سُہ پٔتۍ نیٚبٕرۍ کِنۍ سُہ دٮ۪ل تہِ آسان پَتہٕ دوٚر گوٚمُت۔ وۄنۍ تُلو یَتھ دۄد، ترٛاوو أتھۍ منٛز یِم کھَجہِ دۄدَس چھِ ترٛاوُن یِتھَے پٲٹھۍ، اَتھ چھِنہٕ چھوٚپ ووٚپ پٮ۪وان دۄدَس دیُن کِہیٖنۍ نہٕ۔ بسم اللہ کٔرِتھ ترٛاوو بہٕ گۄڈٕنیُک چَمچہٕ۔ یوٗتاہ مےٚ دۄد ضوٚرَتھ آسہِ، تیٖژاہ ہَنا ترٛاوٕ بہٕ اَتھ منٛز۔ یوٗتاہ اَتھ منٛز دۄد اَصٕل آسہِ، بیٚیہِ آسہِ اَصٕل دۄد موٚٹ، تیوٗتاہ چھِ اَلہٕ ٹیسٹ تہِ اَصٕل گژھان۔ فی الحال چھِ مےٚ سٲرٕے ہَنا أتھۍ خٲطرٕ تھوٚومُت، سٲرٕے ہَنا ترٛاوٕ بہٕ اَتھ، اَتہِ گژھِ اَسہِ ٹیسٹ تہِ اَصٕل۔ دۄد ترٛٲوِتھ چھِ پَتہٕ یہِ جُراوٕنۍ پٮ۪وان چَمچہٕ سۭتۍ، یوٚتام دۄد تہٕ اَلہٕ اَصٕل پٲٹھۍ مِکٕس گژھِ۔ دۄد مۄکلو مےٚ اَتھ ترٛٲوِتھ، وۄنۍ چھِ یہِ مِکٕس کَرٕنۍ۔ یہِ چھِ پنٛنہِ گَرُکُے دۄد، ٹیسٹ تہِ چھِ اَتھ پَتہٕ اَصٕل گژھان۔ یُس گَرُکُے چیٖز چھِ آسان، تَتھ چھِ ٹیسٹ تہِ اَصٕل آسان۔ کیٛاہ پَتہ بازرَس منٛز کیٛاہ چھِ ترٛاوان، کُس مِلاوَٹھ چھِ آسان تَتھ منٛز۔ ماشاء اللہ، تُہۍ وٕچھِو دۄد، یہِ اَلہٕ کۭژاہ اَصٕل گٔے دۄد ترٛٲوِتھ۔ وۄنۍ ترٛاوو اَتھ زیٖرِ پھٔلۍ 8-10 تہِ، اَتھ چھِ پٮ۪وان اَتھَس منٛز گۄڈٕ موٗرٕنۍ دِنۍ، أتۍ چھِ اَتھ اَصٕل سٕمٮ۪ل نیران۔ کَمی ترٛاوو، زیادٕ نہٕ کینٛہہ، اَڑٮ۪ن چھِنہٕ زیُر پَسنٛد تہِ آسان کینٛہہ، اِسلیے ترٛاوٕ بہٕ اَتھ کَمی زیُر۔ یہِ چھِ ڈرٛاے فرٛوٗٹ، کاجوٗ، کھوٗپرٕ، بادام، بیٚیہِ چھِ پیٖسمُت کھوٗپرٕ، یِم ژور قٕسٕم ترٛاوٕ بہٕ أتھۍ منٛز۔ اَمہِ سۭتۍ پھیرِ اَتھ مُشُک تہِ اَصٕل، بیٚیہِ گژھِ ٹیسٹ تہِ اَصٕل۔ پَتہٕ چھِ یہِ اَلہٕ بَنٲیِتھ، ییٚلہِ یہِ کَمپٕلیٖٹ گژھِ، پَتہٕ تُلہٕ بہٕ، تھاوٕ بہٕ أتھی کَتریوٗ ژٔڈِس منٛز، یَتھ منٛز مےٚ دۄد اوس زورومُت۔ پَتہٕ تھاوٕ کَم سے کَم 2 یا 3 گھنٹہٕ، یا پَتہٕ کھٮ۪مو شامَن بٲگۍ۔ یوٗتاہ اَتھ تھوڑا ریسٹ چھُ میلان، تیوٗتاہ چھِ یہِ اَلہٕ اَصٕل گژھان، اَتھ چھِ ٹیسٹ تہِ پَتہٕ اَصٕل آسان۔ نُنہٕ پیٖنٛتہِ ہنا تہِ گژھِ اَتھ اَصٕل پٲٹھۍ آسُن، زیادٕ تہِ گژھٮ۪س نہٕ آسُن کینٛہہ، کَم تہِ گژھٮ۪س نہٕ آسُن کینٛہہ۔ یوٗتاہ اَتھ نوٗن برابر آسہِ، تیوٗتاہ چھِ اَتھ اَلہٕ تہِ ٹیسٹ اَصٕل آسان۔ ڈرٛاے فرٛوٗٹ ترٛٲوِتھ چھِ اَتھ بیٚیہِ مِکٕس پٮ۪وان کَرٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو، زَن چھِ آیِس کرٛیٖم۔ وۄنۍ گٔے یہِ مِکٕس تہِ اَصٕل پٲٹھۍ۔ وۄنۍ تُلہٕ بہٕ یہِ اَلہٕ، ترٛاوٕ بہٕ یَتھ کَتریوٗ ژٔڈِس منٛز، یَتھ منٛز مےٚ دۄد اوس زورومُت۔ یہِ شیرو أتھۍ منٛز ترٛٲوِتھ، پَتہٕ تھاوو أتھۍ منٛز۔ یہِ چھوٚل نہٕ مےٚ کِہیٖنۍ، کیٛازِ اَتھ اوس دۄدَے لٲرِتھ۔ دۄد ترٛوو مےٚ سورُے ہَنا أتھۍ منٛز تہٕ پَتہٕ چھوٚل نہٕ مےٚ یہِ ژوٚڑ کینٛہہ۔ وۄنۍ ترٛوو مےٚ یِتھَے پٲٹھۍ اَتھ منٛز یہِ۔ تَمہِ پَتہٕ تھاوو یہِ فرٛجَس منٛز کَم سے کَم 4 ٹُو 5 گھنٹہٕ۔ پَتہٕ ہاوٕ بہٕ لاسٹَس پٮ۪ٹھ پنٛنٮ۪ن ویٖوٲرسَن اَلہٕ کۭژاہ اَصٕل آسہِ گٔمٕژ۔ اگر میٛانٮ۪ن ویٖوٲرسَن أزیُک ویٖڈیو پَسنٛد آسہِ آمُت، مےٚ کِتھ پٲٹھۍ بَنٲو اَلہٕ، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ بیٚیہِ ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر یہِ اَلہٕ کِتھ پٲٹھۍ بَنٲو مےٚ تہٕ کۭژاہ اَصٕل بَنے۔